السلام علیکم، گڈ مارننگ J&K programme کا آج کا شمارہ لے کر ہم حاضر خدمت ہیں۔ آج سوموار ہے، مارچ 2026 کی آج دوسری تاریخ، جبکہ رمضان المبارک 1447 ہجری کی مہینے کی آج 12 تاریخ ہے اور ایک نئے دن کا آغاز ہوا چاہتا ہے۔ انہی امیدوں اور دعاؤں کے ساتھ کہ یہ دن ہمارے لیے نوید مسرت لے کے آئے، امن امان کی فضا قائم ہو۔ اور آج کے پروگرام میں بھی ہم دو میزبان آپ کے ہمراہ رہیں گے، برابر 8 بجے سے لے کے 9 بجے تک۔ میں رہوں گا آپ کے ساتھ، آپ کا اپنا جاوید، اور میرے ساتھ رہیں گے ماجد الخیر نندا۔ السلام علیکم۔ وعلیکم السلام۔ کیسے ماجد آپ؟ شکر اللہ کا، آپ ٹھیک ہیں؟ آپ اچھے سے ہیں؟ شکر اللہ کا۔ اور روزے داری کیسے چل رہی ہے؟ بالکل، بس یہ ایک بابرکت مہینہ ہے، خاص مہینہ ہے، نیکیوں کا موسم بہار ہے۔ ہم ناظرین سے بھی یہی گزارش کریں گے کہ ہمیں بھی اپنی دعاؤں میں ضرور یاد رکھیں۔ اور ابھی جو ہے رحمت کا عشرہ جاری ہے، اللہ تعالیٰ ہم سب پہ مہربان ہو۔ رحمت، بالکل، ہاں، جو دوسرا عشرہ ہے وہ جاری ہے، مغفرت، اور اللہ تعالیٰ ہم سب کو اپنی مغفرت اور رحمت سے ضرور نوازے۔ آمین۔ اور یہ زندگی جو ہے ماجد، ایک دھوپ چھاؤں کا کھیل ہے۔ بالکل۔ جہاں ہم کل پرسوں رانجی ٹرافی میں ہماری ٹیم کی جو ہسٹورک جیت ہے، اس کو سیلیبریٹ کر رہے تھے، خوشیوں کا ماحول تھا، تو وہیں عالمی امن کو ایک بار پھر چیلنجز کا سامنا ہوا اور مغربی ایشیا اور خلیجی ممالک میں پھر سے ایک بار جنگ شروع ہو گئی، جس میں ہلاکتیں ہوئیں، املاک تباہ ہوئے اور بہت سارا نقصان جو ہے انسانی جانوں کا ہوا ہے۔ اور اس صورتحال میں جب عالمی امن کو خطرات درپیش ہوں تو اس کا اثر صرف انہی ممالک پہ نہیں پڑتا ہے ماجد۔ جو خطرات ہیں اور یہ جو صورتحال ہوتی ہے، اس کا اثر پوری دنیا میں دیکھنے کو ملتا ہے۔ بالکل۔ آپ نے نیوز وغیرہ میں پڑھا ہوگا کہ جو خام تیل کی قیمتیں ہیں، ان میں اضافہ ہو رہا ہے، مختلف جو ضروریات زندگی ہیں، پوری دنیا میں وہ مہنگی ہو رہی ہیں۔ بالکل۔ اور جو پروازیں ہیں، منسوخ ہو رہی ہیں، اربوں ڈالر کا جو ہے نقصان ہو رہا ہے۔ جی، اور کیونکہ ہم مانتے ہیں نا، جیسے ڈاکٹر صاحب، اب یہ گلوبل ولیج پورا دنیا بن گیا، گلوبلائزیشن کا کانسیپٹ ہے، تو اگر کہیں پہ کوئی حالات بگڑ جاتے تو اس کا جو پرکولیشن ہے، اس کا جو رپل افیکٹ ہے پوری جگہ پہ ہم دیکھتے ہیں۔ سونا، تیل، جیسے آپ نے بات کری، یا سلور کے پیسوں میں، ان میں بڑا اضافہ ہوتا جا رہا ہے۔ سو کہیں نہ کہیں سے جو ہم گلوبلائزیشن کی بات، جس کے ایڈوانٹیجز ہیں، تو اس کے ڈس ایڈوانٹیجز بھی پھر ہمارے سامنے آ جاتے ہیں۔ حالانکہ جو اس وقت پوری دنیا میں صورتحال ہے، اس کے حوالے سے ایک شاعر نے لکھا ہے کہ سات صندوقوں میں بھر کر دفن کر دو نفرتیں، سات صندوقوں میں بھر کر دفن کر دو نفرتیں، آج دنیا کو محبت کی ضرورت ہے بہت۔ اور اس صورتحال کے حوالے سے ملک کے وزیر اعظم نریندر مودی نے کل رات گئے ایک کیبنٹ کمیٹی آف سیکورٹی کی میٹنگ طلب کی تھی، ہنگامی میٹنگ طلب کی تھی، اور اخبار ہندو کے مطابق اس میں جو مغربی ایشیا اور خلیج ممالک میں یہ جو صورتحال بنی ہوئی ہے، اس کا جائزہ لیا گیا اور ہمارے ملک کے جتنے بھی لوگ ان ممالک میں ہیں، خاص طور سے ایران میں 1200 طلبہ ہیں، 10,000 ورکرز ہیں۔ بالکل۔ تو ان کی سلامتی کے پیش نظر جو ہے اس کا جائزہ لیا گیا۔ اور اس حوالے سے اور بھی اطلاعات یہ ہیں کہ آج یہاں پہ جو ہے وادی کشمیر کے تمام تعلیمی ادارے آج اور کل احتیاطاً بند کر دیے گئے ہیں۔ RTO Kashmir کی جانب سے بھی ایک اطلاع ہے کہ سری نگر میں لیے جانے والے ڈرائیونگ لائسنس ٹیسٹ جو تھے آج، جو طے تھے، ان کو بھی منسوخ کیا گیا ہے۔ اگلی تاریخوں کا اعلان الگ سے کیا جائے گا۔ اسلامیہ کالج سری نگر کی اطلاع کے مطابق لیے جانے والے امتحانات 2، 3 اور 4 مارچ کو جو امتحانات شیڈیول تھے، ان کو بھی ملتوی کیا گیا ہے۔ نئی تاریخوں کا اعلان الگ سے کیا جائے گا۔ اور جیسا کہ یہ پہلے ہی اطلاع آ چکی ہے کہ JKSSB نے جو ریٹن ٹیسٹ کا انعقاد کرنا تھا لیب اٹینڈنٹ کے لیے، وہ بھی جو ہے، وہ بھی منسوخ کر دیے گئے ہیں۔ ان کا جو نئی تاریخوں کا اعلان ہے، وہ کینڈیڈیٹس ان کے ساتھ رابطے میں رہیں تو وہ جو ہے ان کو اطلاع دی جائے گی۔ اور یہ جو صورتحال بنی ہوئی ہے، اس صورتحال میں ہم سب پہ عائد فرض ہے کہ ہم دعا کریں کہ پوری دنیا میں امن قائم ہو اور پھر سے وہ ایک امن کا گہوارہ بنے، جس کا خواب ہم سب نے دیکھا ہے اور جس کے لیے اس ماہ رمضان میں بھی جو صبر اور استقامت کا جو ایک درس ملتا ہے، اس روزے داری میں ہمیں اس میں بہت زیادہ مدد بھی ملے گی۔ انشاءاللہ۔ اور موسم کے حال حوالے سے آپ نے بھی کہا کہ یہ جو ہے ماہ رمضان کو نیکیوں کا موسم بہار کہا جاتا ہے۔ اور ابھی اگر ہم یہاں موسم کی بات کریں تو آج موسم جو ہے، آج صبح جب میں نماز پڑھ کے آیا تو راستے میں میں نے دیکھا کہ ژیرٕ پھٔلے ٲس درٛامٕژ۔ ہاں، بالکل، وہ ارلی اور بادام کے شگوفے نکل آئے ہیں۔ مطلب بہت، اب اس صورت حال میں خدا نخواستہ، خدا نخواستہ، خدا نخواستہ اگر بے وقت بارشیں ہوئیں، اولے ہوئے یا برف باری ہوئی، ابھی تو ہو سکتی ہے، تو بہت جو نقصان ہے وہ زرعی پیداوار کو ہوگا۔ اللہ تعالیٰ سے دعا ہے کہ انہی متبرک ایام کے طفیل ہمارے ایسے ان معاملات پہ رحم فرما۔ اور سڑک اور موسم کے حالات کیا ہیں؟ بالکل، میں ناظرین تک جو تمہید میں یہ ذمہ داری نبھا لیتے ہیں۔ آغاز میں آپ کو بتا دیں گے کہ آج جو محکمہ موسمیات سے اطلاع موصول ہوئی ہے موسم کے حوالے سے، سری نگر میں دن کا زیادہ سے زیادہ درجہ 18 اور کل رات کا جو درجہ ہے 2 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ موسم خشک اور صاف رہنے کی پیشن گوئی ہے۔ جموں میں بھی مطلع صاف رہنے کی پیشن گوئی ہے۔ درجہ حرارت دن کا زیادہ سے زیادہ 28 اور کل رات کا جو ٹیمپریچر ہے 12 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ اسی کے ساتھ آپ تک شاہراہوں کے اپڈیٹس بھی پہنچاتے ہیں۔ سری نگر جومی قومی شاہراہ پر آج چھوٹی بڑی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت دی گئی ہے۔ SSG road پر یک طرفہ گاڑیوں کو چلنے کی اجازت دی گئی ہے۔ چھوٹی گاڑیوں کو سری نگر سے کارگل کے لیے چلنے کی اجازت دی گئی ہے۔ مغل روڈ پر چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت دی گئی ہے۔ مزید اگر آپ سفر کا ارادہ رکھتے ہیں، اسکرین پر جو آپ کے نمبرز فلیش ہو رہے ہیں، آپ یا تو ان پر رابطہ قائم کریں یا جو ٹریفک کنٹرول یونٹ کے سوشل میڈیا ہینڈلز ہیں، وہاں سے لیٹسٹ اپڈیٹ چیک کریں اور اس کے بعد ہی سفر کے لیے روانہ ہوں۔ جی ڈاکٹر صاحب۔ اور مجھے لگتا ہے کہ لگے ہاتھوں ہم اخبارات کی سرخیاں بھی اپنے ناظرین کے ساتھ شیئر کرتے ہیں۔ ایک انگریزی روزنامہ میرے ہاتھ میں ہے، اس کی شہ سرخی ہے، Iran's Supreme Leader Ayatollah Khamenei killed in US Israeli attack. Prime Minister Modi chairs Cabinet Committee of Security meeting in Delhi. جی، میرے پاس بھی ایک انگریزی روزنامہ اس سے خبر، LG reviewed security, appeals to communities to remain calm, united, commends police, security forces for upholding law and order. جی۔ ایک اردو روزنامہ میرے ہاتھ میں، اس کی دو سرخیاں ہیں۔ کشمیر میں اسکول، کالج اور یونیورسٹیز 2 دن بند رکھنے کا اعلان، امتحانات منسوخ۔ اس کے بارے میں پروگرام کے آغاز میں ہم نے عرض کیا تھا۔ اور اسی اخبار کی ایک اور سرخی، امن برقرار رکھیں، عمر عبداللہ نے کہا حکومت وزارت خارجہ سے رابطے میں ہے۔ جی، میرے پاس ایک اردو روزنامہ، چند خبریں۔ ایران امریکہ کشیدگی، پوری دنیا کے بازاروں پر غیر معمولی اثرات۔ اسی اخبار سے اور ایک خبر، خام تیل کی فراہمی متاثر ہو سکتی ہیں، ہوائی سفر مہنگا ہو سکتا ہے، ایندھن کی قیمتوں میں 5.74% اضافہ۔ جی۔ ایک انگریزی روزنامہ میرے ہاتھ میں، اس کی خبر ہے، Kashmir records warmest February as day temperature average hit new highs, Kashmir logs warmest February on record. اسی اخبار کی ایک اور سرخی ہے، Households feel pinch as edible prices rise during Ramadan. جی، میرے پاس انگریزی روزنامہ، اسپورٹس کے حوالے سے چند سرخیاں۔ Born for battle, HAWS emerges as India's winter sports medal factory at Khelo India Winter Games. From Avalanche School to Olympic grade system, the high altitude warfare school shapes a culture of winter sports excellence in Gulmarg. اسی اخبار سے اور ایک خبر، Sanju's 97 not out under Eden pressure seals India's semi-final berth, down West Indies by 5 wickets. جی۔ اور کھیل صفحے پر بھی ایک خبر شائع ہوئی ہے ایک مقامی اردو روزنامے میں، گیند بازوں کی عمدہ کارکردگی، جنوبی افریقہ نے زمبابوے کو 5 وکٹوں سے شکست دی۔ اب تو یہ جو T20 world cup ہے، یہ اب پہنچا ہے اپنے سیمی فائنل راؤنڈ میں، اور اب سیمی فائنلز ہوں گے، اس کے بعد فائنل ہوگا اور فاتح ٹیم کا اعلان بالکل جلد ہی ہو جائے گا۔ کچھ دنوں میں ہی ہم جان پائیں گے کہ کس ٹیم نے اس T20 world cup کو جیتا۔ جس طرح سے ہمارے کھلاڑیوں نے بڑی عمدہ کارکردگی کا مظاہرہ کیا چند دن پہلے، ایک دو دن پہلے، تو وہ بڑا ہی ہسٹورک تھا، تاریخی لمحہ تھا، اور اس کا جو اثر ہے، وہ یہاں جموں کشمیر کے نوجوانوں کے اوپر بہت مثبت انداز میں پڑنے کا امکان ہے، کیونکہ جب ایک کامیابی ہوتی ہے تو وہ بہت دروازے بالکل کھولتی ہے اور متاثر ہوتے ہیں نوجوان اس چیز کی طرف۔ ایک انٹرویو میں دیکھ رہا تھا عاقب نبی کے والد صاحب کا، انہوں نے کہا کہ جب نیٹ میں وہ دو نمبروں سے رہ گئے، ان کا MBBS میں ایڈمیشن نہیں ہوا، تو میں دل برداشتہ ہو گیا، لیکن بعد میں جب میں نے بھانپ لیا کہ بیٹے میں کھیل کی طرف جو ہے کافی وہ رچی ہے، وہ کھیلنا چاہتا ہے، تو پھر میں نے اس کو آزاد چھوڑ دیا۔ اور آج دیکھیے، ساحل لوتھرا نے، عاقب نبی نے، کامران اقبال، کامران اقبال، شبھم کھجوریہ، پارس ڈوگرا، بالکل۔ سب لوگوں نے مل کے۔ اور بہت وہ ایک خوشی کا لمحہ، فخر کا لمحہ ہے پورے جموں کشمیر کے لیے کہ ہمارے کھلاڑیوں نے قومی سطح کے اس زبردست کھیل مقابلے کو جیت کر ایک نئی تاریخ رقم کر دی۔ بالکل۔ ایک نغمے کا اہتمام ہے آج گڈ مارننگ جیند کے پروگرام میں۔ آئیے ناظرین، اس نغمے کو دیکھتے ہیں، اس کے بعد آج کے پروگرام میں آپ کی ملاقات آج کے مہمان سے کرائیں گے۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ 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 ترٲیِتھ مےٚ وایہِ ژھلہٕ، تھٲیِتھ سدن گارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ ترٲیِتھ مےٚ وایہِ ژھلہٕ، تھٲیِتھ سدن گارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ کٔرتن کتھے وتے مو، معشوق میون ژٕے چھُ۔ کٔرتن کتھے وتے مو، معشوق میون ژٕے چھُ۔ کٔرتن کتھے وتے مو، تہٕ معشوق میون ژٕے چھُ۔ معشوق میون ژٕے چھُ۔ معشوق تیٚلہِ کیٛاہ؟ میون ژٕے چھُ۔ اسہِ دۄن چھُ وعدٕ ازلُک، دٕے تۄہہِ قسم نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ اسہِ دۄن ہو وعدٕ ازلُک، دٕے تۄہہِ قسم نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ ترٲیِتھ مےٚ وایہِ ژھلہٕ، تھٲیِتھ سدن نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ أنٛدرَے گٔجیٖس بہٕ ہولَے، دِل چھُم دَزان مےٚ لولَے۔ أنٛدرَے گٔجیٖس بہٕ ہولَے، دِل چھُم دَزان مےٚ لولَے۔ أنٛدری گٔجیٖس بہٕ ہولَے، تہٕ دِل چھُم دَزان مےٚ لولَے۔ دِل چھُم دَزان مےٚ لولَے، دِل چھُم دَزان مےٚ لولَے۔ شیرِ باشہِ تٔے مہ کھولَے، کیٛاہ ترٛاوٕ تو نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ شیرِ باشہِ تٔے مہ کھولَے، کیٛاہ ترٛاوٕ تو نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ از ترٲیِتھ مےٚ وایہِ ژھلہٕ، تھٲوِتھ سدن نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ ترٲیِتھ مےٚ وایہِ ژھلہٕ، تھٲوِتھ سدن نگارو۔ سر آلوے بہ پادن، وایس پیتو نگارو۔ ونہٕ ہا کُہون تہٕ بالن، تِم میانہِ کھۄتہٕ چھِ نالن۔ ونہٕ ہا کُہون تہٕ بالن، تِم میانہِ کھۄتہٕ تنہا گوٚوم تہٕ بالن، تتہِ میانہِ کھۄتہٕ چھِ نالن۔ تِم میانہِ کھۄتہٕ چھِ نالان، تِم میانہِ کھۄتہٕ چھِ نالان۔ مگر میونُے جگر چھُ ژالان، چٲنی صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ میونُے جگر چھُ ژالان، چٲنی صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ ترٲوِتھ مےٚ بارِ ژلہم، تھٲوِتھ صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ تیز کیٛاہ شول نارس، آتش ہارن خُمارس۔ تیز کیٛاہ شول نارس، آتش ہارن خُمارس۔ تیز کیٛاہ چھُ شول نارس، آتش ہارن خُمارس۔ آتش ہارن خُمارس، آتش ہارن۔ تیٚلہِ کیٛاہ؟ بسنس تہٕ لۄکچارس کینٛہہ چھُے نہٕ کم نگارو۔ سرال وٲے پادر، آیس مےٚ تو نگارو۔ بسنس تہٕ لۄکچارس کینٛہہ چھُے نہٕ کم نگارو۔ سرال وٲے پادر، آیس مےٚ تو نگارو۔ ترٲوِتھ مےٚ بارِ ژلہم، تھٲوِتھ صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ از ترٲوِتھ مےٚ بارِ ژلہم، تھٲوِتھ صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ زانٛہہ چھُم نہٕ ژھٮ۪ن مےٚ ودنس، بہٕ ونہٕ ہا تس مدنس۔ زانٛہہ چھُم نہٕ ژھٮ۪ن ودنس، بہٕ ونہٕ ہا تس مدنس۔ زانٛہہ چھُم نہٕ ژھٮ۪ن مےٚ ودنس، تہٕ ونہٕ ہا بہٕ تس مدنس۔ ونہٕ ہا تس مدنس، ونہٕ ہا تس مدنس۔ دِتھ نیزٕ گوٚو مےٚ بدنس، کتہِ اوسہم نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ دِتھ نیزٕ گوٚو مےٚ بدنس، کتہِ اوسہم نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ ترٲوِتھ مےٚ بارِ ژلہم، تھٲوِتھ صدن نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ کۭژاہ ہیٚژٕم ملامت، کۭژاہ تُجی ندامت۔ کۭژاہ ہیٚژٕم ملامت، کۭژاہ تُجی ندامت۔ کۭژاہ ہیٚژٕم ملامت، کۭژاہ ہیٚژٕم ندامت۔ کۭژاہ ہیٚژٕم ندامت، کۭژاہ ہیٚژٕم ندامت۔ دُنیا تا قیامت، کتہِ مشِنم نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ کُنہِ ساتہٕ تا قیامت، کتہِ مشِنم نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ آزاد آو نارن، وول چٲنۍ زُلفہِ کھالن۔ آزاد آو نارن، وول چٲنۍ زُلفہِ کھالن۔ چھُے مویہِ بٔرۍ بٔرۍ ژےٚ پیالن، وۄنۍ چاو تو نگارو۔ سرال وٲے بہٕ پادر، آیس مےٚ تو نگارو۔ آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K اور اب وقت ہو چلا ہے کہ ہم آپ کی ملاقات آج کے مہمان سے کرائیں۔ زندگی کے مختلف طبقۂ فکر سے تعلق رکھنے والی شخصیات کو ہم مدعو کرتے ہیں اس پروگرام میں، اور آج بھی ہم نے ایک ہمہ جہت شخصیت کو پروگرام میں مدعو کیا ہے۔ یہ ایک ماہر تعلیم ہیں، ایک محقق ہیں، ریسرچر ہیں، ایک مصنف ہیں، ترجمہ کار ہیں، شاعری بھی کرتے ہیں، اور ایک اچھی مدت تک یہ یہاں کے ایک مقامی پرائیویٹ ٹی وی چینل کے ساتھ بھی وابستہ رہے، بحیثیت اینکر، بحیثیت نیوز ریڈر، اور پڑھاتے ہیں، پڑھتے ہیں، اور سٹوری ٹیلنگ کا بڑا ایک زبردست آرٹ ہے ان کو۔ آج کے ہمارے پروگرام میں ہمارے ساتھ جڑے ہوئے ہیں ڈاکٹر ارشاد حسین صاحب۔ السلام علیکم، اور آپ کا بہت بہت استقبال ہے پروگرام گڈ مارننگ J&K۔ شکریہ۔ چونکہ آپ اس پروگرام میں آج پہلی مرتبہ شریک ہو رہے ہیں اور آج آپ اس سائیڈ سے نہیں، آپ آج اس سائیڈ سے ہیں۔ آپ کی عادت رہی ہے کہ آپ سوال پوچھتے رہے ہیں اور آج آپ سوالوں کے جواب دیں گے۔ سوال کیا ہے؟ ویسے آپ فیملی کا حصہ ہیں اور بالکل یہ ایک ہی کنبہ ہے۔ جاننا چاہیں گے ہمارے جو ناظرین ہیں ان کی دلچسپی کے لیے کہ آپ کا تعلق کس جگہ سے ہے اور کس طرح سے بچپن گزرا، تعلیم و تربیت کا کیا سلسلہ رہا اور یہ ڈاکٹریٹ تک کا جو سفر ہے، مختصراً اس کا احاطہ کیجیے۔ شکریہ۔ تو میں اپنے بارے میں اتنا بتا دوں کہ میرے جو والد صاحب تھے، وہ پیشے سے استاد تھے۔ تو دیکھا جائے تو جو فیملی بیک گراؤنڈ ہے، وہ لکھا پڑھا ہے، وہ پیشے سے استاد تھے، تو ظاہر سی بات ہے کہ وہ ہماری تعلیم و تربیت پر کچھ زیادہ ہی توجہ دیتے تھے۔ تو ایسا ہے کہ لوگ اس وقت، یوں سمجھے، طعنے تو نہیں مارتے تھے لیکن ہنستے تھے۔ جہاں آپ کا ڈیڈی جاتا ہے، آپ کو ساتھ لے کے جاتے ہیں اسی سکول میں۔ اچھا، جہاں اس کی ٹرانسفر ہوتی ہے تو آپ۔ لیکن وہ کیا تھا کہ وہ چاہتا تھا کہ یہ میری نظروں کے سامنے رہے، میری تربیت کے سامنے یہ زیر نظر اس میں رہے۔ تو پھر ایسا ہوا کہ جب تک میں آٹھویں جماعت تک پڑھا تو اس کی زیر نگرانی، کیونکہ وہ حفظ کلام اللہ تھے، ان کی فارسی پر زبردست مہارت تھی، دسترس تھی، مہارت۔ اس پر۔ تو چونکہ وہ خود شاعری بھی کرتے تھے۔ ماشاءاللہ۔ اور یہاں سے اگر دیکھا جائے تو میرا جو نانی حال ہے تو وہ بھی ان کا شاید تعارف ہوگا، ماشاءاللہ وہ تو معروف شخصیات ہیں۔ آپ بتائیں۔ مرحوم شاہد بڈگامی صاحب میرے ماما جی ہیں۔ کیا بات کرتے ہیں آپ؟ مرحوم فاروق بڈگامی، محترم بشیر بڈگامی صاحب جو اس ادارے سے تعلق رکھتے تھے۔ بالکل۔ نثار بڈگامی صاحب، نذیر جوش صاحب، تو میرے بڑے بھائی جاوید بڈگامی صاحب، وہ بھی پہلے بحیثیت استاد ان کا جو پیشہ تھا، تو بعد میں وہ ایکسائز میں آئے، اسسٹنٹ کنٹرولر، تو وہ بھی شاعری کرتے ہیں، لکھتے ہیں۔ تو اس طرح آپ سمجھ لیجئے کہ وہ جو میں نے پس منظر بولا، تو اس پس منظر میں میں اس ماحول میں جب پرورش ہوگی تو آبویسلی جس شخصیت کا وجود عمل میں آئے گا تو وہ ڈاکٹر ارشاد حسین صاحب ہی ہوں گے۔ گویا کہ آپ جو بڈگام علاقے سے آپ کا تعلق ہے؟ بالکل، اس کا ایک چھوٹا سا گاؤں ہے، سرینگر سے 8 کلومیٹر دور، اور بڈگام سے نیچے کی طرف اگر جب آئیں گے تو بیمنا کی طرف، تو سبدن اس کا نام ہے۔ بالکل، یُس زن مرگونڈس نِش چھُ، بالکل، مرگونڈ، صحیح ہے، مرگونڈ بڈگام یتھ أسۍ ونان چھِ۔ بالکل، بالکل۔ بالکل، خمینی چوک سے تھوڑا آگے۔ بالکل۔ تو یہ جو تعلیم و تربیت کا سلسلہ ہے، آپ آغوش پدری میں رہے اور اس کے بعد وہ آپ کو بحیثیت استاد بھی وہی میسر تھے۔ بالکل۔ اور پھر جب تھوڑا سا ذہن پختہ ہو گیا، پتہٕ لوگوُ تۄہہِ پرُن، تہٕ ییٚمہِ ساتہٕ پتہٕ چُناو ٲسۍ کران، تَمہِ وِزِ تہِ اوس، ییٚمہِ ساتہٕ تۄہہِ تہِ اوسا یی کہِ نسا یا چھُ بنُن ڈاکٹر یا چھُ بنُن انجینئر، کِنہٕ گۄڈَے اوس طے آمُت کرنہٕ کہِ نسا یہِ گژھِ تحقیق کِس مٲدانس منٛز، یہِ کرِ، مطلب کیٛاہ اوس سُہ ماحول، کیٛاہ اوس؟ صحیح بات بولی آپ نے، کیونکہ میں چوتھی جماعت میں پڑھتا تھا، ایک کمپٹیشن ہوا کشمیری زبان میں۔ اچھا۔ تو میں نے اس میں پارٹیسپیشن کی۔ تو کیا تھا وہ، املا نویسی کا کمپٹیشن تھا۔ اوکے۔ اس میں میری فرسٹ پوزیشن ہوئی۔ اچھا۔ تو فرسٹ پرائز جو تھا، 15 روپے فرسٹ پرائز تھا۔ اچھا، تو بہت خوش ہوا۔ تو میں آیا دوڑ کے، اپنی ماں کو وہ دیا سرٹیفکیٹ اور وہ 15، مجھے ابھی بھی یاد ہے، 5 کے نوٹ وہ ہوا کرتے، 5 کا نوٹ۔ سبز۔ تین، ہاں، ہاں، بالکل۔ سبز نوٹ تو پن کر کے تھے، اس سرٹیفکیٹ کے ساتھ میں نے اس کو دیا۔ تو میری ماں نے بھی مجھے ان شاید 12 روپے میں میرے لیے قرآن شریف لا کے دیا۔ تو میری دلچسپی بڑھتی گئی۔ پھر میں نے جو سیمینارز ہوتے تھے، ڈیبیٹس ہوتے، میں ان میں پارٹیسپیشن کرتا رہا۔ تو اس طرح ایک میں یوں سمجھتا ہوں کہ اکھ سلسلہٕ گوٚو شروع۔ اَتی پٮ۪ٹھ۔ آ، تو بیل پھوٚل یَتھ وَنان چھِ نا؟ بِلکُل۔ تو سکوٗلَس منٛز بہٕ اوسُس سکوٗلُک ریپرزنٹیٹِو، ووتُس کالجَس منٛز کلاس ریپرزنٹیٹِو، ووتُس یونیورسٹی، تَتہِ کلاس ریپرزنٹیٹِو، اور وہاں کے جو میگزینز نکلتے تھے، تو میں ان کا ایڈیٹر ہوا کرتا تھا، اور میرے ان میں بہت سارے، چاہے یہ تھے، پوئٹری تھی یا پروز تھے، تَتھ منٛز آسان پبلش۔ کنٹریبیوشن ٲسِو تُہۍ کران۔ انتخاب، پھر آپ نے پی جی میں انتخاب کیا کشمیری کا، چونکہ آپ نے اردو میں بھی پی جی کیا ہے۔ اس کے بارے میں بتائیں کہ یہ کیا اوس، یہِ کٔمۍ سُنٛد ڈیسیجن اوس، was it backed by any logic، اَتھ کیٛاہ ریشنل اوس؟ دراصل میرا دونوں، کشمیری میں بھی ایڈمیشن ہوا اور اردو میں۔ لیکن جو میرے مرحوم ماما جی تھے، فارغ بڈگامی صاحب، مشہور شاعر ہیں۔ بالکل۔ تو انہوں نے بولا کہ نہیں، اردو تو through out India, through out world, برصغیر میں، تو آپ کو، ژٕ کر کٲشرسٕے منٛز برونٛہہ کُن۔ تو پھر میرے ڈیڈی نے بھی ایسا ہی بولا، میرے بھائی نے بھی ایسا ہی بولا، تو مےٚ دوٚپ نہ، پتہٕ کوٚر مےٚ کٲشرسٕے منٛز۔ ییٖتہن ہُنٛد ووٹ چھُ تہٕ وۄنۍ چھُس بہٕ تہِ أتھۍ سۭتۍ۔ بِلکُل۔ تو تَتہِ سیوٚد چھُ پروفیسر شفیع شوق صٲبُن وَنہٕ بہٕ۔ بِلکُل۔ تو تٔمِس چھُ اُستاد خاص مےٚ یَتھ بہٕ وَنہٕ بہٕ۔ یا تَتہِ اوس محترم مرغوب بانہالی صٲب، عبدالرشید نازکی صٲب۔ تہٕ ساروی کھۄتہٕ میون گایڈ سُہ گوٚو پروفیسر شاد رمضان صٲب۔ بہٕ وَنہٕ کہِ یُتھُے کیٛاہ تام باسیو پروفیسر شوق صٲبَس کہِ تٔمۍ نیوٗس بہٕ اَکہِ وِزِ بُلٲیِتھ پنٛنِس اَتھ چیمبرَس منٛز۔ دوٚپُن، مےٚ چھُ ژےٚ منٛز کیٛاہ تام باسان۔ اَسہِ وٲتۍ ییٖتیٛاہ ؤری، اَسہِ چھُ سپانسٲرڈ گولڈ میڈل، سُہ چھُ پٔتمیو 8-10 ؤریو پٮ۪ٹھ کوئی نہیں آیا کہِ یُس تَتھ حٲصِل کَرِ ہا۔ اچھا۔ تَمہِ خٲطرٕ گژھِ آسُن فرسٹ کلاس پوزِشن۔ اور مےٚ چھُ باسان ژےٚ منٛز، ژٕ ہٮ۪کَکھ کیٛاہ تام کٔرِتھ۔ لایبریری چھِ چانہِ خٲطرٕ اوپُن۔ اقبال لایبریری تہِ تہٕ ڈپارٹمنٹل لایبریری تہِ۔ ژٕ ٲسۍ زِ نہٕ نٮ۪بر نیران کِہیٖنۍ، پھیران کینٹیٖنہ وینٹیٖنہ کُن، تہٕ یُس اَسہِ علاوٕ ٹایم ٲسۍ، ژٕ ٲسۍ زِ اَتھ منٛز گُزاران۔ تو مےٚ کٔر أتھۍ تھپھ، مےٚ دوٚپ، چلو ٹھیٖک چھُ۔ تہٕ تٔتھۍ سۭتۍ بیٛاکھ اکھ اہم واقعہ، اَسہِ اوس تَتہِ سُہ کلرک اکھ، ہُتہِ چھِ کالجہِ منٛز آسان گٔمٕتۍ تہٕ کٲڑۍ چھِ آسان تھوڑا وُڑٲنی پہن۔ مےٚ غلطی گٔے میٲنۍ، مےٚ مُژروو کھۄرٕ سۭتۍ لایبریری ہُنٛد دروازٕ۔ أمۍ وُچھ، أمۍ ووٚن مےٚ، گوٚبرا یوٗرۍ یہِ۔ دوٚپُن، یِم چھِ علمٕکۍ دروازٕ آسان، یِم چھِنہٕ لَتہِ سۭتۍ یِوان مُژراونہٕ کینٛہہ، یِم چھِ یِوان ڈٮ۪کہٕ سۭتۍ مُژراونہٕ۔ بہتریٖن۔ یہِ اوس میون ٹرننگ پوینٹ۔ مےٚ ہیٚژ أمِس معٲفی، مےٚ دوٚپُس، آیندٕ گژھِ نہٕ یہِ غلط کِہیٖنۍ۔ اور پتہٕ ییٚلہِ کلاسَس منٛز کمپٹِشن لوٚگ، تہٕ حالانکہِ تَتھ دوران گوٚو مےٚ، اَتہِ ٲس وَتہِ أکِس جایہِ شیٖشہٕ کرناوان بنٛد گاڑٮ۪ن، ییٚلہِ پَکان ٲسۍ، أکۍ کوٚر تَتھ پُش زورٕ پَہَن، یِم اوٚنٛگجہِ زٕ، یِم آیہِ قلمٕکۍ پٲٹھۍ یِم۔ یَپٲرۍ اوس مےٚ اِمتحانَس 3 کِنہٕ 4 دۄہ۔ تہٕ گوٚو سُہ واقعہ، تہٕ چوٗنٛکہِ اگر بیک لاگ گژھِ ہا میون، مےٚ اوس گۄڈٕنٮ۪تھ تہِ تھوٚمُت کہِ یہِ گولڈ میڈل یُس چھُ، یہِ چھُ مےٚ حٲصِل کَرُن۔ مگر بیک لاگ اوس نہٕ اَتھ، اَتھ اوس شرط کہِ بیک لاگَس منٛز چھُنہٕ ہٮ۪کان میلِتھ کِہیٖنۍ۔ تہٕ حالانکہِ مےٚ چھُ میون ٹٮ۪نڈَن ہُنٛد خوٗن چھُ پیوٚمُت تَمہِ دۄہ پیپرَن پٮ۪ٹھ، مگر مےٚ ترٛٲو، ییٚلہِ مےٚ پیپر وٕچھ، اگر 10 سوال ٲسۍ، 10 منٛز ٲسۍ ٲٹھ کَرٕنۍ، مےٚ ٲسۍ 10وَے تَگان۔ تو خیر، یہِ رِزَلٹ درٛاو تہٕ مےٚ ٲس فٔسٹ کلاس فٔسٹ پوزِشن، ییٚمہِ خٲطرٕ مےٚ شیرِ کشمیر گولڈ میڈل حٲصِل کوٚر، یُس زَن واریاہ کٲلۍ ییٚتہِ اَکھ پَتہٕ کَنوکیشن گٔیہِ تَتھ منٛز، تہٕ بیٚیہِ میوٗل یونیورسٹی گولڈ میڈل۔ سُہ چھُ یِوان میلنہٕ کہِ first class first position یۄس چھِ آسان، تٔمِس چھُ میلان شیرِ کشمیر گولڈ میڈل۔ تہٕ ییٚمِس first class first position means more than 60% marks۔ تہٕ فٔسٹ پوزِشن وول ہیٚکہِ 50 تہِ أنِتھ، 55 تہِ۔ تہٕ تَمہِ خٲطرٕ آو مےٚ یونیورسٹی، یعنی کہِ زٕ گولڈ میڈل میلۍ مےٚ تَتھ پٮ۪ٹھ حظ۔ اچھا، پَتہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ کوٚروٕ اِرادٕ کہِ وۄنۍ ہسا چھِ ہایر سٹڈیٖز کرنہِ، وۄنۍ چھُ تحقیٖقَس منٛز اَژُن، اَمہِ پَتہٕ کوٚروٕ تۄہہِ ایم فِل، پَتہٕ کوٚروٕ تۄہہِ پی ایچ ڈی، حالانکہِ تۄہہِ ٲس پی جی دۄشوٕنی سبجکٹَن منٛز، اردوٗوَس منٛز تہِ، کٲشرِس منٛز تہِ۔ کٲشرُکُے انتخاب کیٛازِ گوٚو پَتہٕ تحقیٖق خٲطرٕ، تہٕ یُس زَن تُہُنٛد تحقیٖقی مضموٗن اوس، تَمیُک عنوان کیٛاہ اوس؟ چوٗنٛکہِ مےٚ ووٚن تۄہہِ کہِ یِم زَن سٲنۍ اُستادِ محترم ٲسۍ، مغفوٗر مرحوٗم جناب مرغوب بانہالی صٲب۔ تِم ٲسۍ سٮ۪ٹھاہ عظیٖم اُستاد۔ تہٕ تِہُنٛد ماے محبت، تِہُنٛد پرناونُک انداز، تہٕ بیٚیہِ سۭتی پروفیسر شاد رمضان صٲب۔ تہٕ یِہٕنٛز اکھ اکھ کتھ یۄس مےٚ چھاپ گژھان، تہٕ أتھۍ منٛز یُس اکھ خاص ٹاپِک یُس مےٚ یتھ کُن مےٚ یتھ وَنان کہِ نظر گٔے، مےٚ دوٚپ نہ، یہِ چھُ سٮ۪ٹھاہ دِلچسپ تہِ، تہٕ بہٕ ہٮ۪کہٕ اتھ منٛز واریاہ کینٛہہ کٔرِتھ۔ سُہ گوٚو کٲشُر لُکہٕ ادب۔ اچھا، کٲشُر لُکہٕ ادب۔ آ۔ چوٗنٛکہِ پروفیسر شاد رمضان صٲب یِم زَن چھِ، تِمن چھُ پانس اتھ پٮ۪ٹھ زبردست۔ سُہ ییٚلہِ کلاسس منٛز پرناوان اوس، بہٕ اوسُس بیٚیِس دُنیاہَس منٛز واتان، تٔمۍ سُنٛد سُہ بوزان بوزان، تٔمۍ یِم کٲشرِ لُکہٕ دٔلیٖلہٕ، لُکہٕ کَتھٕ وغیرہ یہِ ووٚن، تہٕ پَتہٕ سون سماج تہٕ تَتھ منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ کُنہِ ژھایہِ تہٕ گرٛایہِ روٚس پَنُن پَتھ کال وٕچھِتھ۔ مےٚ دوٚپ، نہ، یہِ چھُ ساروی کھۄتہٕ بہتریٖن موضوٗع، تہٕ مےٚ کوٚر أتھۍ منٛز ٲس پَتہٕ تحقیٖق۔ میون تہٕ یہِ اوس پَتہٕ کہِ یۄس زَن کٲشِر لُکہٕ دٔلیٖل چھےٚ، تِہُنٛد تجزیہ، کرٛٹِکَل اینالِسِس۔ لُکھ دَپان چھِنہ، آسُن چھُ ہیٚچھناوان، نہ آسُن چھُ منٛدچھاوان۔ یعنی یہِ چھُ اَسہِ سون ثقافتُک، مطلب، کشمیٖری زبان چھِ سٲنۍ اَکھ پہچان۔ تہٕ کیٛاہ تۄہہِ ییٚلہِ اَتھ منٛز رِسٔرٕچ کوٚروٕ، ییٚلہِ تۄہہِ پَنٕنۍ سٹڈیٖز اَتھ منٛز، کِتھۍ تجرُبات ٲسۍ تُہٕنٛدۍ؟ بہٕ وَنہٕ یہِ کہِ اَسہِ چھِ، بہٕ وَنہٕ کٲشرِس منٛز، مطلب، کٔشیٖرِ منٛز یُس زَن چھُ، یِم زَن أکِس عام کٲشرِ سٕنٛز کَتھ وَنہٕ بہٕ، اَسہِ ییٚلہِ بیٛاکھ کَرِ تعریٖف، ہے، ژےٚ چھُے پَلو اَصٕل لٲگِتھ۔ اَدٕ چھُس بہٕ کانشَس گژھان کہِ مےٚ چھُ پٔزۍ پٲٹھۍ لٲگِتھ، واقعی چھِ مےٚ۔ اوٚتام چھَنہٕ مےٚ پَے آسان کِہیٖنۍ۔ اَسہِ چھُ کٲشرٮ۪ن سُے گوٚمُت۔ یُس زَن لُکہٕ ادب سون چھُ، یوٗرپین محقق چھِ وَنان، شایدٕے آسہِ دُنیہٕچہِ کُنہِ تہِ زبٲنۍ منٛز یُتھ رِچ فوک لِٹریچر یُتھ کٲشرِ زبٲنۍ منٛز چھُ۔ وٕنکیٚس تہِ اگر تُہۍ عام کٲشرِس ؤنِو، تٔمِس چھُنہٕ پَیی سون لُکہٕ ادب کوٗتاہ یہِ چھُ۔ پَتہٕ ییٚلہِ مےٚ تجزیہٕ کوٚر، تہٕ حقیٖقتاً یہِ اوس انگریز چھِ پوٚزُے وَنان۔ بِلکُل، ٲس پوٚز وَنان کہِ اَسہِ چھِ وِزِ وِزِ تِموٕے۔ اگرے، مطلب، تُہۍ وٕچھِو، کٲشرِس منٛز یُس زَن رِسٔرچٕچ بیس چھِ، سۄ چھےٚ یوٗرپی محققن ہٕنٛز۔ سانیو لُکہٕ دٔلیٖل چھےٚ۔ نولزن ہیوٚت ییٚتہِ، سُہ حاتم تِلوٲنۍ ہیوٚتُن کِرایہِ پٮ۪ٹھ، دوٚپنَس، "ژٕ وَن مےٚ کٲشِر لُکہٕ دٔلیٖل۔" پَتہٕ اوس ترجُمہٕ تِمَن کَرناوان، گۄڈٕ اوس سُہ رومنَس منٛز لیکھان، پَتہٕ کوٚرُن ترجُمہٕ۔ یوٗرپ گٔژھِتھ چھاپِن تَتہِ، تہٕ تَتھ سَپٕز زبردست پذیٖرٲیی تَتہِ۔ تہٕ تَتہِ ییٚلہِ لُکو پوٚر، دوٚپُکھ، "ہے، یہِ کۄس زبان چھِ، یَتھ منٛز یوٗتاہ رِچ لِٹریچر چھُ؟" تہٕ تٔمۍ کٔر کٲم، تہٕ تٔمۍ لیٚچھ پَتہٕ کِتاب، حاتمز ٹیلز۔ تہٕ تَتھ منٛز یُس زَن سانہِ لُکہٕ دٔلیٖلہٕ چھےٚ۔ اور ییٚلہِ یِم لُکہٕ دٔلیٖل پَران چھِ، تَتھ منٛز چھِ عقل مندی ہٕنٛز کَتھٕ، گاٹہٕ جارچہِ کَتھٕ، تجرُبَن ہٕنٛز کَتھٕ۔ تہٕ مگر عام کٲشُر سُہ چھُ یِمَن، حالانکہِ سٲنۍ زبان یۄس زَن چھِ، یہِ چھِ، یَتھ وَنان چھِس محاورو سۭتۍ بٔرِتھ، گاٹجو کَتھو سۭتۍ بٔرِتھ۔ مگر أسۍ چھِ یِہوٚے کٔر پانہٕ ؤنۍ کَتھ، اَسہِ چھُنہٕ آسان پَیی اَسہِ کیٛاہ مۄکھتہٕ چھُکھ ٲسمٕژ۔ تُہۍ ٲسِو وَنان کہِ تۄہہِ چھُ یِم تُہٕنٛز کِتاب تہِ أسۍ وۄنۍ ناظریٖنَن پنٛنٮ۪ن ہاوو، یِم تۄہہِ لیٖچھمٕژ چھُو۔ تۄہہِ چھِو کینٛہہ تِتھۍ لفظ اَتھ منٛز انتخاب کٔرمٕتۍ، یِم نہٕ لُکو شاید بوٗزمٕتۍ آسن آز تام نہٕ کینٛہہ۔ تہٕ تھوڑا ترٛٲیتو تَتھ پٮ۪ٹھ روشنی کہِ تِمن سۭتۍ کِتھ پٲٹھۍ گوٚو، تۄہہِ کِتھ پٲٹھۍ گوٚو تِمن انتخاب، کِتھ پٲٹھۍ کوٚروٕ تۄہہِ تہٕ تِم کِتھ پٲٹھۍ أنۍوٕ تۄہہِ یور کِتابہِ منٛز؟ دراصل چھِ یِتھ پٲٹھۍ، میٲنۍ موج جنتی ییٚلہِ کَتھ ٲس کَران، مےٚ ٲس آسان تٔمِس کُن نظر۔ یہِ ٲس کینٛہہ لفظ تِم وَنان، یِم ییٚلہِ کَنَن تام آواز ٲس واتان، تٔمِس خۄشوٕنۍ آسان، مگر مطلب اوس نہٕ فِکرِ تران۔ بہٕ اوسُس أمِس وَنان، "بوبے، اَکھ مِنٹ، تہٕ یہِ وَن بیٚیہِ، ژےٚ ووٚنُتھ یہِ بیٚیہِ کیٛاہ تام، وَن سا یہِ۔" بعض اوقات اوس مےٚ چھَنہٕ پانَس پَے کینٛہہ، مےٚ چھُ بوٗزمُت، تہٕ یِمَن چیٖزَن پَے ٲس آسان، بہٕ اوسُس تِم نوٹ کَران۔ تہٕ پَتہٕ کٔرٕم یوٗٹِلایز یِمَن منٛز، یۄس میٛانہِ کِتابہٕ چھےٚ۔ اوکے، ماشاء اللہ۔ تہٕ یہِ کِتاب لیکھنُک یُس زَن آو نہ ذہنَس منٛز، حالانکہِ تۄہہِ چھو شٲعری تہِ کٔرمٕژ تَتھ مُتعلِق کینٛہہ۔ بِلکُل۔ کَرو أسۍ گُزٲرِشات تَتھ مُتعلِق تہِ کہِ کینٛہہ بوزو تُہُنٛد کینٛہہ لیوٗکھمُت کلام۔ البتہ یُس زَن یہِ چھُ کِتاب لیکھنُک معاملہٕ، تۄہہِ چھو کینٛہہ بَڑٕ اَہَم کِتابہٕ لیچھمَژٕ۔ تۄہہِ چھو ہسا یہِ پوشہِ گوٚنٛد چھِ اَکھ کِتاب تُہٕنٛز، پوشہِ پھُلَے چھِ بیٛاکھ کِتاب تُہٕنٛز، پوٚت نظر چھِ بَڑٕ اَکھ اَہَم کِتاب تُہٕنٛز، یۄس زَن ہسا یہِ تۄہہِ لیٖچھمٕژ چھِ۔ یہِ کیٛاہ چھِ یہِ پوٚت نظر؟ پوٚت نظر چھِ دراصل، یُس مےٚ اوٚتام ووٚن کہِ Kashmiri Folk Tales and Evaluation، کٲشرٮ۪ن لُکہٕ دٔلیٖلَن ہُنٛد تجزیہٕ۔ اوکے۔ چوٗنٛکہِ اَکھ گوٚو یُس مےٚ ریسرچ پیپر اوس، تَمہِ ایکسٹرا یہِ مےٚ باسیو کہِ ضوٚرَتھ چھِ، تہٕ مےٚ چھُ سُہ اَتھ منٛز اوٚنمُت حظ۔ اچھا، اَتھ منٛز چھِ کٲشِر دٔلیٖل تِہُنٛد؟ مگر دٔلیٖل چھَنہٕ کینٛہہ، تِہُنٛد تجزیہ آمُت تجزیہ، کرنہٕ۔ اوکے۔ تہٕ کیٛاہ اوس اَتھ کنکلوٗجن، کیٛاہ درٛاو اَتھ؟ نتیٖجہٕ درٛاو یہِ کہِ لاسٹَس پٮ۪ٹھ مےٚ اَتھ اَکھ اَصٕل یہِ دیُتمُت یُس تۄہہِ آسہِ سینٹرل تھیٖم لاسٹَس۔ آ، تہٕ یہِ کہِ یُس زَن سون لِٹریچر چھُ، یُس زَن سٲنۍ زبان چھِ، اَسہِ خبر کٔمۍ چیٖزَن چھِ أسۍ کرنومُت، یَتھ أسۍ وَنان چھِ انفیریارٹی کمپلیکس۔ تہٕ أسۍ کیٛازِ چھِ سُہ تَمیُک شِکار بَنیمٕتۍ؟ اَسہِ چھُنہٕ تَمیُک شِکار بَنُن کینٛہہ۔ اَسہِ چھُ فخرٕ سان پَنُن کَلہٕ تھوٚد تھاوُن کہِ کٲشِر چھِ سٲنۍ زبان۔ پہچان۔ پہچان چھِ سٲنۍ یہِ۔ تہٕ چوٗنٛکہِ اَتھ چھُ مےٚ سٹارٹ سٕے دیُتمُت کہِ اَکھ یورپی محقق چھُ، سُہ چھُ وَنان کہِ ییٚلہِ أسۍ کُنہِ قومٕچ زبان پَران چھِ، أسۍ چھِ تَمہِ قومٕچ تواریٖخ پَران۔ بِلکُل۔ ییٚلہِ تَمہِ قومٕچ تواریٖخ أسۍ پَران چھِ، أسۍ چھِ تَمیُک کلچر پَران۔ یِتھَے پٲٹھۍ تِم زٕ ژور سٹیپٕس دِتۍ مےٚ، تہٕ یہِ چھُ اَکھ رِنٛگ اَکھ بَنان، یِم چھِ گوٚو لٲزم ملزوٗم۔ زبان چھِ۔ آ، ییٚلہِ أتھۍ منٛز چھِ تواریٖخ سٲنۍ، أتھۍ منٛز چھِ سٲنۍ جغرافیہ، أتھۍ منٛز چھُ سون کلچر، یہِ چھُ اَکھ سایکل اَکھ بَنان۔ وۄنۍ یُس مطلب یَتھ پٮ۪ٹھ میون فوکس چھُ، سُہ گوٚو یہِ کہِ اگر أسۍ پَنٕنۍ زبان مٔشرٲو، شاید سٲنۍ پہچانٕے سٲنۍ۔ پہچان چھُ پوٚتُس چیٖز یِوان۔ گۄڈٕنیتھٕے یۄس زَن سٲنۍ تواریٖخ چھِ، سۄ مٔشرایہِ اَسہِ۔ بِلکُل۔ ییٚلہِ تواریٖخن أسۍ مٔشرٲے، جغرافیہ مٔشرایہِ پانَے۔ اوکے۔ ییٚلہِ جغرافیہ مۄکلہِ، سون ایگزسٹنس وجوٗدٕے گژھِ ختم۔ گوٚو اَکہِ حساب اگر زبان سٲنۍ گٔے، سٲنۍ شاید ہُہ چھِ ساختہٕ ہیٚکہِ ختم گٔژھِتھ۔ بِلکُل۔ اکھ ہسا یہِ ورق پھیوٗر مےٚ یَتھ کِتابہِ۔ اَتھ منٛز چھُ ہسا یہِ أکِس جایہِ اکھ شعر اکھ، مےٚ کوٚرُن بڑٕ خۄش تہٕ مےٚ باسان أزکہِ موسمہٕ حساب چھُ بڑٕ برمحل۔ خۄدایا کر بلٮ۪م پوٚز خواب نیرم۔ خۄدایا کر بلٮ۪م پوٚز خواب نیرم، زٔمیٖنَس تاوٕ ۂتۍسٕے آب پھیرم۔ أسۍ چھِنہ وٕنکیٚنَس پٔزی موسمیاتی اعتبار سے ہم ایک بڑی ہی نازک موڑ پہ ہیں اس وقت ہیں، کیونکہ امسال خشک سالی اتنی ہوئی کہ برف باری نہیں ہوئی، بارشیں نہیں ہوئی، تو اللہ ہی حافظ ہے۔ بے شک، اللہ کیسے اس نے اب یہ کیا ہوگا کہ ہم کیسے جی پائیں گے اب ان حالات میں۔ لیکن یُس زن سون یہِ لُکہٕ دٔلیٖل وغیرہ یا فوک میوٗزِک، یِم زن سون یہِ بوٚڑ اکھ ورثہٕ چھُ، اکھ خزانہٕ چھُ۔ بوٚڑ خزانہٕ چھُ۔ اتھ خزانس منٛز اوس اکھ رٮ۪وایت کٔشیٖرِ منٛز یہِ تہِ کہِ یِم زن نانہِ آسہٕ، تِم آسہٕ نیٚچوِس یا کورِ ہٕنٛدٮ۪ن شُرٮ۪ن بوزناوان پتہٕ دٔلیٖلہٕ۔ بِلکُل۔ اوس نا؟ بِلکُل صحیح۔ تہٕ یِم زن یِم رٮ۪وایتہٕ گٔے وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ مۄکلے گۄڈٕ شہرس منٛز، پتہٕ مۄکلے وارٕ وارٕ گامس منٛز۔ وۄنۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ آسان چلان یِمے، یوٗٹیوٗبس پٮ۪ٹھ یا فیس بُکس پٮ۪ٹھ یِمے یِمے۔ یُس زن یِمو لُکہٕ دٔلیٖلن ہُنٛد دیُت چھُ، اکھ گوٚو کہِ تِم کۭژاہ رِچ چھِ۔ بِلکُل۔ اوبویسلی آسان رِچ، ییٚمہِ ساتہٕ زن اکھ قوم چھُ، تَمِکۍ بچہِ چھِ بنان، ییٚمہِ ساتہٕ تِمن سنواران چھِ، تِہنٛدۍ اخلاق چھِ بنان رٕتۍ، تتھ منٛز چھُ آسان یِمن لُکہٕ دٔلیٖلن ہُنٛد واریاہ اہم رول۔ بِلکُل صحیح۔ مگر یُس زن امیُک یہِ دیُت چھُ یِمن لُکہٕ دٔلیٖلن ہُنٛد سٲنِس سماجس پٮ۪ٹھ تہٕ یِم زن اسہِ یِم وۄنۍ پسہِ پُشتہٕ تھایہِ، تۄہہِ کیٛاہ باسان کہِ یِم کمہِ اندازٕ گژھن اثر انداز وۄنۍ سٲنِس یُس زن نٔو پُے چھِ؟ مےٚ چھُ باسان، وٕنکٮ۪ن کٮ۪ن حالاتن منٛز چھنہٕ سانٮ۪ن شُرٮ۪ن کٲشُر تگان۔ تہٕ لُکہٕ دٔلیٖل کتہِ ترٮ۪کھ فِکرِ تہٕ تِمن کتہِ ترِ فِکرِ کینٛہہ تِم کٲشِرۍ لفظ یِم زن أسۍ پھِران چھِ؟ بِلکُل جناب، یہِ چھُ تُہُنٛد رُت سوال۔ ییٚلہِ أسۍ وٕچھو کہِ اگر أسۍ وٕنکیٚس کریٹِوِٹی وٕچھو یۄس زن زبٲنۍ ہٕنٛز چھےٚ، یَتھ منٛز چاہے پویٹری چھےٚ، فِلم رایٹِنٛگ چھےٚ، ڈرامہ رایٹِنٛگ چھِ، باقٕے چیٖز چھِ، یہِ چھُنہٕ پانے اَتھ سٹیج ہایٹہِ پٮ۪ٹھ ووتمُت کِہیٖنۍ۔ اَمِچ بُنیاد چھِ ترٲومٕژ لُکہٕ دٔلیٖلو۔ اوکے۔ فوکَن چھُ فوک لِٹریچرن ترٛوومُت۔ یہِ بچہِ ییٚلہِ أمِس ماجہِ نِش دٔلیٖل اوس بوزان، أمِس ٲس ذہنَس منٛز روزان۔ کریٹِوِٹی تہِ ٲس بڑان۔ اَمہِ سۭتۍ ٲس کریٹِوِٹی بڑان۔ أمِس ٲس تڑپ روزان۔ تہٕ مگر by the passage of time تہٕ گرِچٮ۪ن ماجٮ۪ن تہِ روٗد نہٕ تیوٗتاہ، تیٖژاہ فرصت۔ اگر تٔمِس کینٛہہ کٲنٛسہِ چھُ بچس فون دِوان أتھی تہٕ فون دِوان تہٕ کران اینگیج أتھۍ سۭتۍ۔ میون مانُن چھُ کہِ یِم زن یِم لُکہٕ دٔلیٖل چھےٚ، فوک لِٹریچر چھُ، اَتھ چھُ اکھ اہم رول۔ سُہ گوٚو یہِ کہِ یہِ چھُ أمِس بچس کریٹِوِٹی بڑاوان۔ یُس زن تخلیٖقیت چھِ أمِس، ذہنی تخلیٖقیت۔ تٲریٖخ تہِ گژھان ٹرانسمِٹ۔ بِلکُل۔ اَتھ منٛز چھِ وٕچھان میون پَتھ کال کیُتھ اوس۔ ییٚلہِ دٔلیٖل چھِ وَنان، یہِ چھُنہٕ أمِس صرف اٮ۪نٹرٹینٕے یوت کران کینٛہہ، نہ، یہِ چھُ أمِس پَتھ کالیُک کَمہِ تام چیٖزُک اوب ژوب تہِ کران، یَتھ منٛز أمۍ سُنٛد وۄتھُن بِہُن اوس، پَلو پوشاک اوس، کَلچَر سون، یہِ اَتھ منٛز چھُ یہِ سورُے أمِس مُتعارف کران۔ تہٕ یُتُے یوت نہٕ کینٛہہ، پَتہٕ اَتھ منٛز چھُ تواریٖخ تہِ چھٔپِتھ آسان۔ بِلکُل۔ اِنڈایریکٹ چھُ تواریٖخ تہِ اَتھ منٛز چھٔپِتھ آسان۔ تہٕ مےٚ چھُ باسان کہِ یِم زَن أسۍ وٕنیُک تام بٔڑۍ بٔڑۍ یِم چھِ، أسۍ اگر وٕچھو، یِم زَن بٔڑۍ رایٹٲرٕز چھِ، اِوٕن أسۍ نِمو پننہِ کٲشرِ زبٲنۍ منٛز، تِمو یۄس گۄڈٕ گۄڈٕ شٲعری چھِ کٔرمٕژ، سۄ چھِ لُکہٕ لایہِ پٮ۪ٹھٕے۔ بِلکُل۔ تہٕ بہٕ وَنہٕ یہِ کہِ وٕنکیٚس یُس زَن موٗجوٗدٕ دورَس منٛز أسۍ گَرَن منٛز یۄس زَن کٲشِر زبان چھِ، یہِ گَرِ نٮ۪بَر چھِ کٔڑمٕژ، أسۍ چھِ گال زانان کٲشِر پٲٹھۍ کَتھ کَرٕنۍ۔ بہٕ وَنہٕ تۄہہِ اَکھ جوک تہِ چھُنہٕ کینٛہہ، چھےٚ حقیٖقت۔ کینٛہہ کال برونٛہہ اوسُس بہٕ، یُتھُے برونٛٹھ ییٚتہِ لال چوک ٲسۍ نیران، جواہر نگر میٹاڈور ٲسۍ نیران، تِم لۄکٕٹۍ گاڑِ۔ تہٕ مےٚ اوس جواہر نگر گژھُن، اَتھ منٛز کھٔژ اَکھ لیڈی، أمِس چھُ بَچہٕ اَکھ سۭتۍ۔ ظٲہری طور اوس باسان، کیٛازِ وردی پردی ٲس أمِس بَچَس لٲگِتھ، ٹِفن وغیرہ، تہٕ یہِ چھِ أمِس سۭتۍ اُردو کران۔ تہٕ أمۍ کوٚر سارنٕے میٹاڈورَس منٛز یِم تہِ سوارِ آسہٕ مُتوجہ کٔرِنۍ پانَس کُن کہِ بہٕ چھُس أمِس سۭتۍ اُردو کران۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ ییٚلہِ أسۍ باقٕے چھِنہ، وۄپَر چھُ، وۄپَر چاہے انگریزی پٲٹھۍ کَرِ، بدلہٕ کُنہِ زبانہِ منٛز، اَسہِ چھُ باسان أسۍ چھِ مُتٲثِر گژھان۔ أسۍ چھِ یکدم مُتٲثِر گژھان۔ سٲری چھِ أمِس وَنان۔ مگر بَچہٕ کیٛاہ، سُچویشن کیٛاہ چھِ؟ بَچہٕ چھُ أمِس، "مما مجھے یہ دے دو، نہیں تو میں"، وٕنہِ چھُس نہٕ وَنان، یہِ چھُ وَنان میں، ہُہ چھُس وَنان، "نہیں، نہیں، آپ گھر پہنچو، میں دوں گی، میں دوں گی۔" وۄنۍ گٔے نا سٲری زیادٕ، یہِ کیٛاہ دٔلیٖل چھِ؟ تہٕ یہِ چھُ أمِس پٔرسَس منٛز کیٛاہ تھاوان، کیٛاہ تھاوان چھُ أمِس پٔرسَس منٛز۔ بَچہٕ ووٚتھُس، دوٚپنَس، "مما مجھے دے دو، نہیں تو میں کشمیری میں بات کروں گا۔" اچھا، اچھا، اچھا۔ ہُم کھوٗج رَسَے پٔرسَس چین، کوٚڑُن چاکلیٹ تہٕ دیُتنَس۔ میٖنٕز کہِ تُہۍ ہیٚکِو وٕچھِتھ اَتھ، یُس زَن یہِ چھُنہ المیہ کیٛاہ چھُ۔ أسۍ چھِنہٕ دِوان بَچَس یہِ گَرِ کٲشُر کرنہٕ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ کہِ اگر أسۍ مادری، ضروٗری چھِ اَسہِ باقٕے زبٲنۍ تہِ ہیٚچھنہِ لٲزمی۔ انگریزی چھِ اَسہِ بین الاقوٲمی رٲبطٕچ زبان، اردو چھِ، ہندی چھِ۔ اَسہِ بین ریاستی زبان، باقٕے زبٲنۍ چھِ، مُختٔلِف علوٗم چھِ یِمن زبٲنۍ منٛز ہیٚچھنہِ چھِ۔ اَتھ چھُنہٕ، اگر أسۍ وۄپَر زبان ہیٚچھان آسہِ، 6 رٮ۪تھ چھُ سفِشنٹ ٹایم ییٚلہِ أسۍ ہیٚچھان چھِ۔ تہٕ مگر پننہِ زبٲنۍ ہٕنٛدِس قۭمتَس پٮ۪ٹھ یہِ کرُن کہِ نہ، ژٕ مہٕ کر پنٕنۍ زبان کینٛہہ، یہِ کیٛاہ چھُ؟ أمۍ سُنٛد ذہن چھُ بنجر سپدان، سفاٹ سپدان یہِ۔ اگر أمِس پنٕنۍ مادری زبان، کیٛازِ یہِ چھُ سونٛچان، he thinks in the terms of mother tongue. اگر أسۍ أمِس وۄنۍ یہِ چھون، یہِ چھُنہٕ نہ گریُک روزان تہٕ نہ گاٹھُک روزان۔ تہٕ اگر تُہۍ وٕچھِو، یِم زَن وٕنکیٚس ترقی پذیٖر، اکھ گوٚو ترقی یافتہٕ، بیٛاکھ چھُ ترقی پذیٖر۔ ڈیولپِنگ۔ ٹھیٖک چھُنہ؟ ڈیولپڈ۔ کانٛہہ اکھ مُلک ہٲیِن مےٚ، یِمو نہٕ پننہِ مادری زبٲنۍ منٛز ابتدٲیی تعلیٖم چھِ کران۔ اکھ وٲحد مُلک ؤنِو کہِ یِمو، مطلب، پننہِ مادری زبٲنۍ منٛز تعلیٖم چھَنہٕ دِژمٕژ۔ یِمو تہِ ڈیولپڈ کنٹریز چھِ، تُہۍ وٕچھِو کہِ تِہنٛز بیسِک چھِ مادری زبٲنۍ منٛز۔ تہٕ ییٚلہِ زن اَسہِ چھُ برعکس ییٚتہِ، نہ، أسۍ چھِ کران باقٕے۔ تُہۍ وٕچھِو کہِ یہِ چھُ المیہ۔ ییٚلہِ أسۍ وٕنکیٚس تہِ اگر تُہۍ وٕچھِو، کٲشُر یُس اردو چھُ کران، انگریزی کرٕ نہٕ زیادٕ کتھ کِہیٖنۍ تہٕ اردوٕچ کتھ کرو، چاہے بازارن منٛز، گاڑٮ۪ن منٛز، اِوٕن بہٕ وَنو کہِ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ زیادٕ ؤنِتھ کینٛہہ، یُس زَن نشریاتی ادارٕ چھِ آسان تہٕ تِمن منٛز۔ مےٚ چھُ تھوڑا رُکاوٹ گژھان وَننَس منٛز کہِ وہ اس زبان کی ناک کاٹتے ہیں۔ بقولِ طلحہ جہانگیر، تٔمۍ ووٚن اَکہِ دۄہ، دوٚپُن، "ہے، اَسہِ نہ چھُنہٕ کٲشِر زبٲنۍ نہ چھُنہٕ پَرواے کینٛہہ، یِم حظ چھِ تٔتھۍ وۄپَر زبٲنۍ دَدار واتناوان، سٲنِس کٲشرِس چھُنہٕ اَمہِ سۭتۍ دَدار واتان کِہیٖنۍ۔" اچھا، چوٗنٛکہِ بہٕ اوسُس برونٛٹھ ٹریننگز دِوان اَتھ منٛز یِمن ٹیٖچرن مُختٔلِف، یِم زَن پروگرامز ٲسۍ آسان، بہٕ اوسُس رِسورس پٔرسن کٲم کران۔ تہٕ تَتھ منٛز کٔرۍ مےٚ واریاہ تجرُبات۔ تہٕ ٹیٖچرن دِتۍ مےٚ کینٛہہ سینٹینس، یِم پٔرِو تُہۍ۔ تہٕ نتیٖجہٕ اوس یہِ کہِ اگر بہٕ پانٛژن سینٹینسن ہُنٛد اکھ پیراگراف اوسُس دِوان کہِ تَتھ منٛز ٲسۍ ژور سینٹینس یِم زَن یِم یَتھ منٛز غلط غلطی ٲسۍ کران۔ غلطی ٲسۍ کران۔ مطلب 1 سے 100 تک اگر یہِ چھُنہ وٕنکیٚس کران، بہٕ چھُس وَنان کہِ کۭتیٛاہ نِوٕز، تِمن چھُ نِوٕز ریڈرن تہِ مےٚ کوٚرمُت فون پتہٕ، "ہے، اس طرح آپ نے غلط کیے۔" نو ڈاوُٹ کہِ تِمو ووٚن شُکریہ ادا کوٚرُکھ۔ تُہۍ وٕچھِو اکھ عام سدہَس چھِ وَنان 17۔ 17، 18۔ آ، 14 چھِ وَنان 14۔ تہٕ یِتھَے پٲٹھۍ چھِ تِم چیٖز، 42 چھِ وَنان 42۔ یِتھَے پٲٹھۍ چھُ، مطلب، مےٚ چھُ تَمہِ وِزِ اچانک یہِ گژھان کہِ، یِم زَن، مطلب، أسۍ چھِنہٕ یِم تۄہہِ ؤنوٕ یِم تجرُبہٕ، تۄہہِ ؤنوٕ۔ دراصل چھِ أسۍ ییٚلہِ مادری زبٲنۍ منٛز کَتھ چھِ کَران، أسۍ چھِ وۄنۍ تھِنک اِن ٹٔرمٕز آف یۄس زَن پَنٕنۍ اَسہِ لینٛگویج چھِ، تَتھ منٛز سونٛچان۔ أسۍ چھِ خواب وٕچھان پنٛنہِ زبٲنۍ منٛز۔ ٹھیٖک چھُنہ؟ تہٕ چوٗنٛکہِ پَتہٕ ییٚلہِ ایٚکسپرٛٮ۪س چھُ آسان کَرُن، تَتہِ سۭتۍ ییٚلہِ أسۍ مادری زبان ورتاوو، تَتہِ چھُ بیٚیہِ پھرٛونٛکۍ پٲٹھۍ أسۍ احساسات تہٕ جذبات بَڑٕ پَنٕنۍ احساسات، جذبات، محسوٗسات یِم تہِ چھِ، بیٚیہِ پھرٛونٛکۍ پٲٹھۍ اظہار گژھان۔ آ، أمِس چھُنہٕ سُہ آرٹِفِشَلٹی پٮ۪وان اَتھ منٛز اَنٕنۍ کینٛہہ۔ تۄہہِ آسیو وٕچھمُت، یِم زَن سٲنۍ بٔڑۍ بٔڑۍ لیٖڈَر چھِ، سپیٖکَرٕز چھِ، تِم یُتھُے گۄڈٕ انگریزی پٮ۪ٹھ شروٗع چھِ کران، مےٚ چھُ وٕچھمُت، پتہٕ چھِ تِم، چوٗنٛکہِ لفظن ہٕنٛز ووکیبلری، شارٹیج آف ووکیبلری، پتہٕ چھِ تِم واتان اردوٗوَس پٮ۪ٹھ، اردوٗ پٮ۪ٹھ پتہٕ واتان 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 چھُ تِم چھِ آسان کٲشرِس پتہٕ بیٚیہِ تھپھ کٔرِتھ۔ چوٗنٛکہِ یہِ چھِ کٲشِر زبان کہِ اَتھ منٛز چھِ أسۍ دِلٕچ کَتھ اَصٕل پٲٹھۍ ہٮ۪کان ؤنِتھ۔ تُہۍ وٕچھِو کہِ واریاہ چیٖز چھِ اَسہِ، بہٕ آسہٕ سۭتۍ کَتھ کَران، کٲشِر پٲٹھۍ چھُس کَران، پَتہٕ چھُ منٛزٕ وَنان، "ہے، بہٕ وَنہٕ، سَمجھاوَتھ ژٕ کٲشِر پٲٹھۍ۔" بہٕ کٲشِر پٲٹھی کَتھ آسان کَران، بہٕ کیٛازِ ژٕ بہٕ سَمجھاوَتھ ژٕ کٲشِر پٲٹھۍ؟ ایٚگزیکٹلی۔ یہِ چھِ، there is something. Something immaterial، یُتھ نہٕ اِنسان شاید یہِ چھِ بیٛاکھ اَکھ سۄ یہِ کِتاب میٛٲنِس اَتھَس منٛز، پوشہٕ گوٚنٛد۔ یہِ تہِ چھُ ارشاد حسین صٲبَن لیٖچھمٕژ، تہٕ یَتھ پوشہٕ گوٚنٛدِس منٛز کَم کَم پوش چھِ؟ ہاں، بیسِکلی یُس مےٚ وۄنۍ ووٚن تۄہہِ، بہٕ اوسُس یِم زَن اَسہِ اساتذہ کرام چھِ، تِمن تربیت دِوان، ٹریننگ۔ تہٕ کٲشرِس منٛز اوس واریاہو اُکُن ٲسۍ گٔمٕتۍ واریاہ کم اَتھ زبٲنۍ نہ پرنَس کُن۔ چوٗنٛکہِ سکوٗلَس منٛز آیہِ یہِ رٲیِج کرنہٕ، تہٕ یِم ٹیٖچر تِمن تربیت دِنہٕ خٲطرٕ، تِہنٛدِس وننَس پٮ۪ٹھ دوٚپُکھ، ہے، اَسہِ چھُنہٕ میٹیٖریَل تیُتھ کینٛہہ یُس سۭتۍ کرہا۔ مےٚ أنۍ اَتھ منٛز یِم زَن فونیٹِکس چھِ، مےٚ أنۍ تِم تَتھ منٛز، تِم کٔرۍ مےٚ ڈِسکس اَتھ منٛز، یِم زَن اَسہِ، مطلب، علمِ صوتیات چھِ، سُہ کوٚر مےٚ اَتھ منٛز ڈِسکس۔ تہٕ اَمہِ سۭتۍ کیٛاہ گوٚو نتیٖجہٕ؟ بیٛاکھ چھِ یہِ پوشہٕ پھٕلے تہِ بیٛاکھ۔ گۄڈٕنِچ چھےٚ مےٚ، یہِ چھِ اَتھ سلسلس منٛز گۄڈٕنِچ۔ پتہٕ ییٚلہِ اَتھ ڈِمانڈ روٗز زیادٕ، مےٚ دوٚپ نہ، اَتھ منٛز یۄس شارٹیجز چھِ، شارٹ کمنگز چھِ، سۄ کٔرٕو تۄہہِ پتہٕ کُتھ منٛز؟ پوشہٕ پھٕلے۔ آ، اَتھ منٛز کیٛاہ چھُ، تُہۍ وٕچھِو کہِ یہِ چھُ گۄڈٕ مےٚ ووٚن کہِ مےٚ چھُ گۄڈٕنِچ لَٹہِ کوٚرمُت، یِتھ پٲٹھۍ أسۍ انگریزی منٛز پیئرز آف وٲرڈز چھِ۔ اوکے۔ کٲشرِس منٛز ٲسۍ نہٕ کُنے جایہِ تِم آمٕتۍ کلیکٹ کرنہٕ، مثلاً وٲر تہٕ وٲر۔ آ، ہیئر تہٕ ہیٚر، یِتھ پٲٹھۍ اِنگلِشَس منٛز ٲسۍ وَنان۔ تہٕ یِتھَے پٲٹھۍ چھِ تِم، اچھا، یُتُے یوت نہٕ کینٛہہ، مےٚ چھِ اَتھ منٛز تِم الفاظ أنۍ مٕتۍ یِم زَن ساینسی علوٗمٕکۍ چھِ، خاص کر طبی ساینس یُس زَن چھُ، مُختٔلِف دٲدۍ یِم زَن چھِ۔ اچھا۔ بٮ۪مارٮ۪ن یا دادٮ۪ن ہٕنٛدۍ ناو۔ مطلب، I was shocked کہِ مےٚ کٔرۍ واریاہ ڈاکٹرز، ڈکشنری کٔر مےٚ کنسلٹ، واریاہن دٲدۍ، تِم کٔرۍ مےٚ آیڈینٹِفاے، یِمن نہ ڈاکٹر نِش درٛاو، نہ ڈکشنری نِش درٛاو۔ ناو۔ آ، ناو درٛاو۔ تہٕ مےٚ پیٚیہِ پتہٕ تِم ڈِلیٖٹ، تِم کٲشِرۍ ناو کرٕنۍ، مطلب، زہر باد چھُ، یِتھے پٲٹھۍ چھُ، سُہ تہٕ درٛاو تتھ، مگر رتہٕ ژوٗر چھِ۔ اَڑیو ووٚن، یہِ ہسا چھُ انیٖمیا، اَڑیو ووٚن کیٛاہ تام۔ تہٕ یِتھی یِتھی ٲسۍ کینٛہہ لفظ، مےٚ چھُ تقریٖباً 150، زٲیِد آز 150 وٲڈ اَتھ منٛز یِم کٔرۍمٕتۍ تِمن مُختٔلِف دادٮ۪ن ناو، تِمن چھِ مےٚ یورٕ انگریزی ناو تہِ لیکھمٕتۍ، چھِ کیٛاہ یِم۔ میٲنِس ذہنس منٛز کیٛاہ اوس، مےٚ کیٛازِ أنۍ یِم؟ مےٚ کٔرۍ نہٕ صرف ایڈِشن خٲطرٕ، نہ، اَمہِ موٗجوٗب کہِ سُہ دۄہ آسہِ نہٕ دوٗر کینٛہہ، ییٚلہِ زن یِم زن باقٕے لنٛگویجز چھےٚ، یُس أسۍ سٲنۍ پروفیشنل کورسز چھِ، چاہے انجینئرنگ چھُ، MBBS چھُ، باقٕے چیٖز چھِ، یہِ گژھِ کٲشرِ زبٲنۍ منٛزٕے۔ اوکے۔ یعنی یہِ گوٚژھ یہِ کورس گژھُن۔ ییٚلہِ کٲنٛسہِ سۭتۍ کَتھ ٲس، سُہ ٲسۍ وَنان، یہِ چھِ اِنکَمپٕلیٖٹ زبان۔ اوکے۔ اَتھ منٛز کَتہِ ہیٚکہِ گٔژھِتھ؟ مےٚ دیُت تِمَن کہِ نہ، یہِ تُہۍ وٕچھِو سٲنۍ، اگر بہٕ وَنو تۄہہِ اَکھ عجیٖب واقعہ، ڈاکٹر صٲب۔ سُہ گوٚو یہِ کہِ مےٚ اوس دوس اَکھ، تٔمِس اوس خانٛدارنہِ تکلیٖف کیٛاہ تام، تٔمۍ اوس نٮ۪بر نیوٗمُت۔ أمِس کٔرٕن ۂلِس پین۔ أمۍ رلوو نمبر ڈاکٹر صٲبس تہٕ أمِس چھُ وَنُن، أمِس ہسا کٔرٕن ۂلِس پین۔ وۄنۍ چھُ أمِس اُردو پٲٹھۍ وَنُن۔ یہِ کیٛاہ وَنہِ، وۄنۍ ۂلِس کیٛاہ کَرِ یہِ پین؟ وۄنۍ چھُ أمِس اُردو پٲٹھۍ وَنُن۔ یہِ چھُ وَنان، ذرا ایبڈامن، ذرا بیک، پَتہٕ چھُ وَنان، ایبڈامن اور بیک کے درمیان جو پلیس آتی ہے، وہاں پر۔ ہُہ چھُ وَنان، I am not getting you, آپ بول کیا رہے ہیں؟ أمِس اوس ہوٚل کَرُن لفظِ استعمال۔ أمِس آو نہٕ اَتھ، کنوے اوس کَرُن یِہوٚے۔ میٖنٕز کہِ أسۍ چھِنہٕ ہٮ۪کان، اگر ڈاکٹرس نِش چھِ گژھان، کھُلہٕ پٲٹھۍ اظہار۔ اگر ڈاکٹر آسہِ نہٕ سمجھان تہِ کِہیٖنۍ، گٔے ناکٲمی۔ أمِس توٚگ نہٕ وَنُن کینٛہہ، گٔے پراپر ٹریٹمنٹ تہِ کٔرِتھ۔ چوٗنٛکہِ کٲشِر زبان چھِ ییٖژاہ رِچ کہِ أسۍ چھِ اَصٕل پٲٹھۍ بٲیِتھ ہٮ۪کان کہِ کیٛاہ دٔلیٖل چھِ، کَتٮ۪ن چھِ، کیٛاہ چھُ، تہٕ اَصٕل پٲٹھۍ ہٮ۪کان بٲوِتھ یہِ۔ تہٕ سُہ چھُ اَتھ منٛز ایڈِشن مےٚ کوٚرمُت۔ تہٕ کینٛہہ، یہِ پھِر مےٚ اَتھ کینٛہہ، اَمِکۍ ورق پھِرۍ مےٚ۔ اَتھ منٛز چھُ، تۄہہِ چھُو فصلن ہٕنٛدۍ ناو، کلرن ہٕنٛدۍ ناو، مُختٔلِف ہسا یہِ۔ بِلکُل۔ مِثالے وَنہٕ بہٕ ییٚتٮ۪ن کہِ واریاہ کم یِمن آسہِ پَے، ییٚتہِ چھِ بارلی چھِ وٕنکیٚنَس کھٮ۪وان أسۍ زیادٕ، اَتھ چھِ وَنان اَصلی کٲشِر پٲٹھۍ وِشکہِ۔ آ۔ وِشکہِ، بِلکُل۔ لاین سیٖڈَس چھِ وَنان ألِش۔ مسٹٲرڈ یُس زَن چھُ، اَتھ چھِ وَنان أسۍ تِلہٕ گۄگُل۔ مگر تِلہٕ گۄگُل ناو سۭتۍ چھِ کَمٕے زانان۔ بِلکُل، اَتھ چھِ دراصل ییٚتہِ تہِ چھِ اَتھ، مےٚ وٕچھ کینٛہہ چیٖز، ییٚتہِ تہِ چھِ علاقہٕ اَتھ نا پَنٕنہِ پَنٕنہِ حِسابہٕ اَتھ ناو کٔرمٕتۍ، مگر چوٗنٛکہِ اَسہِ چھِ سۄے زبان ورتاوان یۄس مرکزَس منٛز۔ بِلکُل، بِلکُل۔ یِتھَے پٲٹھۍ چھِ گراوُنٛڈ نَٹٕس یا یَتھ زَن أسۍ مونٛگ پھلی وَنان چھِ، تَتھ چھِ وَنان کٲشِر پٲٹھۍ چھِ وَنان تَتھ جَلہٕ گوز۔ تہٕ یِتھَے پٲٹھۍ کینٛہہ لفظ یِم زَن تۄہہِ، ارشاد صٲب، آسہِ بِلکُل تۄہہِ تِمَن پٮ۪ٹھ نظر گٔمٕژ کہِ تِم چھِنہٕ سٲنِس ورتاوَس منٛز وٕنکیٚنَس کِہیٖنۍ، گۄڈٕنِچ کَتھ۔ دوٚیِم چیٖز، اگر یِمَن کانٛہہ استعمال تہِ کَرِ، فِکرِ تَران نہٕ۔ دراصل چھِ یہِ زبٲنۍ ہٕنٛز خٲصیت آسان، by the passage of time، یِم زَن کینٛہہ لفظ تِم چھِ متروٗک گژھان، ترک گژھان، تہٕ نٔے لفظ چھِ یِوان وارٕ۔ تَتھ جایہِ۔ آ، چوٗنٛکہِ سۄ زبان یۄس نٔے لفظ ایٚکسیٚپٹ کَرِ، تہٕ سۄ چھِ زِندٕ تہٕ جاوید روزان۔ اوکے۔ اگر یہِ شِٹھٕر گِری لاگہِ کہِ نہ، بہٕ کَرٕ نہٕ نٔے ایٚکسیٚپٹ کِہیٖنۍ۔ أسۍ وٕچھو وٕنکیٚس چھِ اَسہِ ٹیکنالجی، کٔمنِکیشن ٹیکنالجی چھِ۔ موبایلَس منٛز کانٛہہ چیٖزا چھا مےٚ یُس أسۍ وَنو، اَسہِ چھِ پَے، سون اَن پَڑھ چھُ وَنان SIM, net work, recharge, mobile phone گۄڈَے۔ وغیرہ۔ تُہۍ وٕچھتو کانٛہہ تہِ، اَسہِ چھُ باسان یِمَن ہٮ۪کو نہٕ أسۍ کٲشِرۍ لفظ بَنٲوِتھ کینٛہہ، بِلکُل۔ اَسہِ چھُ، بہٕ چھُسے ژےٚ وَنان، یا گَرِ چھِ آسان، ژٕ سا پٕلاس دِ یوٗرۍ۔ پٕلاس کیٛاہ چھُ؟ It is pliers. R چھُ روزان سایلنٹ، بَنیوس پٕلاس۔ یہِ چھُ اَسہِ کٲشُر لفظ بَنومُت۔ یا چھِ أسۍ وَنان مُبلیل۔ آ، اچھا۔ ریٖسنٹلی گوٚو مےٚ اَکھ، یہِ ڈرایورَس نِش اوسُس بہٕ تہٕ أمۍ ووٚن، بیٚیہِ سا ٹوچَن ما چھِ کینٛہہ؟ مےٚ چھُ، چوٗنٛکہِ مےٚ چھُ یہِ ذہنیت أتھۍ کُن آسان، بہٕ چھُس آسان أکِس أکِس لفظَس یہِ کران۔ سَنان۔ ہے، یہِ ٹوچَن، یہِ کَمہِ زبٲنۍ ہُنٛد لفظ؟ اَصلی چھِ ٹوچین۔ آ، بہٕ ووتُس گرٕ، بہٕ چھُس یہِ کران تہٕ یہِ درٛاو انگریٖزۍ لفظ، اَسہِ کوٚرُس ٹوچَن۔ ماچِس، میچِز۔ اچھا، یِتھَے پٲٹھۍ چھُ واریاہ، دراز چھُ، یہِ چھُ سلیپر چھُ، یِم چھِ واریاہ چیٖز یِم زَن اَسہِ کٲشرٲومٕتۍ چھِ وۄنۍ۔ تہٕ مگر یہِ چھِ زبٲنۍ ہٕنٛز بٔڑ، اَمیُک دامان چھُ یوٗتاہ وسیع آسان کہِ یہِ چھُ آسٲنی سان ایٚکسیٚپٹ کران۔ وۄپَر لفظن جاے۔ تُہۍ چھِو وٕچھان کۭژاہ زبان چھِ وٕنکیٚس دُنیاہَس منٛز یِم زَن نیست و نابوٗد گٔے۔ تَتھ کیٛاہ گوٚو وجہ؟ تِمو لوگ سُہ شُرۍ، یہِ کیٛاہ، أسۍ کیٛازِ کَرو وۄپَر زبٲنۍ ہُنٛد باقٕے یہِ لفظ استعمال؟ اچھا، کینٛہہ لفظ چھِ ارشاد صٲب یِم زَن أسۍ عام زندگی منٛز ورتاوان چھِ، تہٕ مگر یِم چھِ سٲری وۄپَر لفظ۔ أسۍ چھِ وَنان بوٗٹھ۔ کٲشُر لفظ چھُ کھۄربان۔ بِلکُل، آ۔ اَکہِ لَٹہِ کٔر اَسہِ گَرِ کھرِل پانہٕ ؤنۍ بٲے بارنیو۔ پیٚترَن ووٚن اَسہِ، دوٚپُن، ہے، بہٕ تُلو پیٚندِ ہِنٛدۍ پٲٹھۍ تہٕ لگاوو دۄسہِ نٮ۪بر۔ نہ تَرِ اَسہِ پیٚندٕے فِکرِ، نہ تَرِ دۄسٕے فِکرِ۔ پیٚند چھِ بالہِ وَنان۔ بِلکُل، بِلکُل، صحیح کَتھ چھِ۔ بال تہٕ دۄس چھِ وَنان دیوارَس أسۍ۔ البتہ وٕچھِو، یِم زَن یِم لفظ چھِنہ، یِم زَن اَسہِ شِٹھٕ کٲشِرۍ لفظ چھِ، یِہُنٛد ورتاو کیٛازِ گوٚو بِلکُل ختم؟ وٕنکیٚنَس اگرے یِتھ کٔنۍ تُہۍ چھِو کران، کہِ تۄہہِ چھُو یہِ کِتاب لیٚچھمٕژ، یہِ کۭتیٛاہ پَرَن تہٕ یہِ کۭتیٛاہ ورتاوَن پَتہٕ؟ اَتھ منٛز کیٛازِ چھَنہٕ کانٛہہ کوٗشِشا گژھان تِژھ کہِ یُس زَن زبان زَدِ عام گژھان یِتھۍ کینٛہہ لفظ؟ سورُے چھُنہٕ، مطلب، کینٛہہ تۄہہِ ووٚنوُ کہِ یۄس زبان بِلکُل پَنُن دامن ترٛوٚپرِتھ روزِ، ترٛوٚپرِتھ روزِ، دامن ترٛوٚپرِتھ روزِ، تَتھ منٛز چھُنہٕ آسان وُزجارٕچ گُنجٲیِش تیٖژ کینٛہہ۔ البتہ یۄس زبان باقین زبانن ہٕنٛدٮ۪ن لفظن تہِ جاے دِیہِ پننِس دامنس منٛز، سۄ چھِ یِوان ماننہٕ رٕژ۔ تہٕ کینٛہہ لفظ کیٛازِ ہٮ۪کو نہٕ أسۍ کٔرِتھ دۄہ دِنہٕ چہِ زندگی منٛز استعمال؟ کِنہٕ تۄہہِ وٕنی ووٚنوُ نا سُہ، أسۍ چھِ وَنان، پھر مجھے، پھر اس کو یٔڈ دود تھا۔ أسۍ چھِ وَنان اکثر، بِلکُل، بِلکُل۔ پھر میں نے رستہ کھایا۔ پھر، مطلب، کینٛہہ چیٖز چھِنہ، اَسہِ چھِ سینٹینسز بَنٲومٕتۍ تِم۔ یہِ تہِ آو وَننہٕ کہِ بٔچی یِم چھِ آز کورِ زیادٕ پَہَن یِہوٚے اُردوٗوٕے آسان کَران، تہٕ کیا پکایا تھا گھر میں آج؟ ہم نے ٹاویل میٹ پکایا تھا۔ بِلکُل۔ یِتھَے پٲٹھۍ، مطلب، دراصل چھِ، وٕچھ کیٛاہ چھِ، ایٚکسیپٹینٕس چھِ آسان۔ اگر اَسہِ کَپ چھُ، اگر اَسہِ باسہِ مےٚ چھُ سہل وَنُن یہِ ہُمۍ سٕنٛدِ انڈرسٹینڈ کرنہٕ موٗجوٗب تہٕ پانہٕ ایٚکسپریس کرنہٕ خٲطرٕ، تہٕ تَمہِ موٗجوٗب چھُ یہِ درٛاو نتیٖجہٕ کہِ یِم زَن کینٛہہ چیٖز متروٗک گٔے، مگر تِم چھِنہٕ، تہٕ وۄنۍ وَنو کہِ تِتھ پٲٹھۍ کہِ وۄنۍ نہ سا أسۍ چھِ سہلابَس یُپ وَنان، مگر سانہِ زبٲنۍ منٛز چھُ یہِ موٗجوٗد، یہِ چھُ آمُت لیکھنہٕ، یہِ آسہِ سانہِ ڈکشنری منٛز تہِ موٗجوٗد۔ وِپِس کیٛاہ کرِ شُپ؟ آ۔ أسۍ چھِنہ وَنان اکثر۔ یُپ، یعنی سہلاب۔ مگر اَسہِ چھُ وۄنۍ گژھان سہل سہلاب وَنُن، تاکہِ بیٚیِس تہِ گژھِ آسٲنی سان انڈرسٹینڈ۔ تہٕ یُس یہِ شِٹھگی لاگٕنۍ چھَنہٕ، سُہ شِٹھگی لاگُن چھُ زبٲنۍ واتناوان دَدار۔ ہاں، ہُہ وٲڈ چھِ اَتھ، یہِ چھُ پرٛٮ۪تھ کُنہِ زبٲنۍ سۭتۍ، چھُنہٕ کٲشِر زبٲنۍ سۭتی، باقیَن اگر تُہۍ لیٹِن لینٛگویج منٛز تہِ وٕچھِو، تَتھ منٛز تہِ چھُ۔ تہٕ وَنُن چھُ مےٚ کہِ بہٕ واتہٕ اَکھ اہم پویِنٛٹ، یہِ تہِ چھُ جوکٕے باسان، مگر جوک چھُنہٕ کِہیٖنۍ، یہِ چھُ المیہ۔ یِم اینکرز چھِنہ آسان؟ اچھا، اچھا۔ چوٗنٛکہِ أسۍ چھِ عام وٕچھان، ییٚمۍ نہٕ کٲشُر آسہِ پوٚرمُت، پَتہٕ چھُ سُہ لیکھان رومن سکرپٹَس منٛز، ٹھیٖک چھا؟ أمِس چھِ وَنان، ناظریٖن، وۄنۍ وٕچھِو تُہۍ یا وۄنۍ بوٗزِو تُہۍ ڈرامہ، یہِ چھُ پَران، وۄنۍ أمۍ چھُ لیوٗکھمُت انگریٖزی پٲٹھۍ۔ أمِس چھِ وَنان، گوٚو کیٛاہ سانہِ حقہٕ؟ وۄنۍ وٕچھِو تُہۍ ڈرامہ، گوٚو کیٛاہ سانہِ حقہٕ؟ یہِ چھُ وۄنۍ پَران، گٲو کھیوٚو سانہِ ہاکھ۔ گٲو کھیوٚو سانہِ ہاکھ۔ اچھا، یِتھَے پٲٹھۍ اگر تُہۍ وٕچھِو، بہٕ نِمہٕ بیٚیہِ توجہ زبٲنۍ کُن، کہِ یہِ کۭژاہ رِچ چھِ اَسہِ کٲشِر زبان۔ مُشکہٕ چھِ، مُختٔلِف مُشکہٕ۔ مثلاً، کرٛٹھ چھےٚ۔ آ، یہِ چھِ کرٛٹھ۔ چھا؟ اَسہِ چھِ یِمن پرٛٮ۪تھ کُنہِ مُشکہِ پنٕنۍ پنٕنۍ ناو۔ اگر گاڈن ہٕنٛز مُشک، اَتھ کیٛاہ چھِ أسۍ وَنان؟ شیلُن۔ شیلُن۔ یِتھَے پٲٹھۍ چھِ پانٛژھ شےٚ مُشک۔ اَسہِ چھِ یِمن پنٕنۍ پنٕنۍ الگ الگ ناو۔ مگر ییٚلہِ زَن تہِ باقٕے زبانن منٛز مُمکِن چھِ تیٖلَس چھِ وَنان آمَن۔ تیٖلہٕ آمَن۔ ییٚلہِ پَلو چھِ دَزان یا آمُن آو۔ بِلکُل۔ کرٛٹھ آیہِ۔ تہٕ یِمن چھِ اَسہِ پنٕنۍ پنٕنۍ ناو۔ یہِ چھِ زبٲنۍ ہٕنٛز بٔڑی میٛاز۔ ارشاد صٲب، وقت ہیوٚتُن لوسُن، 9 ہٮ۪ژن بجنہِ، تہٕ مۄختصرن شعر اکھ زٕ بوزو تُہنٛدۍ، چوٗنٛکہِ تتھ أکِس پہلوس پٮ۪ٹھ گٔے نہٕ اَسہِ کتھ کِہیٖنۍ۔ اکھ زٕ بند بوزنٲیِو تُہۍ، تہٕ ییٚتہِ زن أسۍ ہسا یہِ پتہٕ تٔتھۍ سۭتۍ کرو پروگرام اختتام تہِ۔ چلو، بہٕ کرٕ، چوٗنٛکہِ زبٲنۍ ہٕنٛز کتھ چھِ چلان، بہٕ کرٕ زبٲنہِ مُتعلق یہِ۔ بِلکُل، بے شک۔ میٲنۍ پرٛزنتھ، میٲنۍ شان کٲشُر۔ میٲنۍ پرٛزنتھ، میٲنۍ شان کٲشُر، علم و ادبٕچ میٲنی زبان کٲشُر۔ پٲرِم تگان چھُم کم کینٛژھا، پٲرِم تگان چھُم کم کینٛژھا۔ مگر بوس لتان چھُم زِ زبان کٲشِر۔ بِلکُل۔ لل تہٕ حض شیخ، زرگر تہٕ مہجوٗر، آسمانہِ ادبس منڈل سجان زِ کٲشُر۔ یِم نہٕ گرٕکۍ تہٕ گاٹھٕکۍ افسوس، تِمن چھُ طالع خوابن تہٕ خیالنٕے چھُم اظہار دِوان کٲشُر۔ ونوٕنۍ روٚفۍ تہٕ لُکہٕ بٲتھ باغہٕ میانہِ زبٲنۍ آمٕتۍ، بجر تھزر پزر چھی پانے ننان زِ کٲشُر۔ برگر، پیزا تہٕ ہاٹ ڈاگ۔ برگر، پیزا تہٕ ہاٹ ڈاگ۔ کھیوٚو وۄنۍ اَسہِ نہٕ کیٛاہ کیٛاہ۔ پوٚز مگر یی چھی ویان شرٛپان زِ کٲشُر۔ بِلکُل، سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ خٲر، یہِ چھُ سٮ۪ٹھاہ شُکریہ۔ طویل نظم تہٕ اَسہِ ہسا یہِ کٔر آز تۄہہِ سۭتۍ کَتھ۔ رُت لوٚگ اَسہِ تہِ، کینٛہہ نٔوۍ چیٖز ہیٚچھ، کینٛہہ نٔوۍ لفظ بوٗزۍ، تہٕ بیٚیہِ یہِ زٲنِتھ سپدے سٮ۪ٹھاہ خوشی کہِ تُہۍ چھِو سٮ۪ٹھاہ کوٗشِش کران کہِ یۄس زَن یہِ کٲشِر زبان چھِ، اَمہِ کِس رٔژھراونَس منٛز یہِ آسہِ تُہُنٛد رول، تہٕ بیٚیہِ اَمہِ چہِ پاپرجٲیی منٛز، یہِ پھانپھلاونَس منٛز تہِ کَرِ ہر کانٛہہ کٲشُر پَنُن پَنُن رول ادا۔ ییٚمہِ ساتہٕ زَن کٲشِر یہِ ہسا یہِ اَتھ زبانہِ لول بَرٕنۍ، خاص کر گَرَن منٛز۔ یہِ زبان بَرِ اَسہِ تہِ لول، گَرَن منٛز چھَنہٕ یہِ کَڑٕنۍ کینٛہہ، بلکہِ چھِ گَرَن منٛز تہِ اَتھ لول بَرُن تہٕ گَرِ نٮ۪بَر تہِ لول بَرُن۔ باقیَن زبانَن تہِ ہیٚچھنَس منٛز چھَنہٕ کانٛہہ تہِ قباحت، البتہ کٲشِر چھِ گۄڈٕ اَسہِ سٲنۍ ماجہِ زٮ۪و، اَتھ چھُ لول بَرُن۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ارشاد حسین صٲب، تُہُنٛد پروگرامَس منٛز تشریٖف آوری خٲطرٕ۔ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ایک گھنٹہ آپ ہمارے ساتھ رہے۔ آج 8 بجے سے لے کر 9 بجے تک ہم نے ارشاد حسین صاحب سے، جو کہ ایک ماہر تعلیم، محقق اور مصنف ہیں، ترجمہ کار ہیں، شاعر ہیں، ان کے ساتھ ہم نے آپ کی ملاقات کرائی۔ کل ہمارے دو ساتھی اور لے کر کے آئیں گے پروگرام گڈ مارننگ جے اینڈ کے۔ آج کی نشست سے دیجیے مجھے اور ماجد الخیر نندا کو اجازت۔ اللہ حافظ۔ اللہ حافظ۔